وچھ گو ٹو اے وچھ یہ ریبلٹیڈ گومت وچھ یوت ووت واپس امت تتی کرایس پہ شاد ڈلے بسان اتن ونان کہین نہ یم سا بسان مگر یہ وول صرف ایل سی ایم کو ملازمو واپس وچھ یہ اخ لچھ پانچ ساس کھوک یمس گھر والس تہ تور سہین کاغذ واغذ ڈاکومینٹ برین امس تور نہیں تھی وچھو مین ہول وچھ یہ گئی مین ہول واپس لمانی آب نیران واپس کہین اچھ دپان زروڑ روپیے آئے ڈرینیج خطر اچھ دپان یت کپ کڑی گھر وول آب وچھ شیڈس مجھ بچار بسان یہ کیا حال ام سند وچھ ٹھیک چھ ون یسان یت متعلق ون خطر وی صبس اچھا یہ آب جمع اور تھی یھان ون چلو وی صبس کیا یھان ون تھی وم تم نوم پلاٹ یت نظر یہ نوم یم پلاٹ ڈلکن گمت علاج واپس مگر وتمت واپس یہ بوزن تھی سڑک مطلب ڈرینیج بیک ٹو ڈل بنا بیک ٹو ڈل بنا مطلب پرابلم فیسلٹی فائدہ کھانا بس اچھا ڈل حد گزر بہتر تمہ نش یم نش حد مطلب تتہ رابطہ تروان کہین یہ پیوان گڈ رابطہ تر لاگن کنس کم